الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ معزز سامعین کرام، اللہ تبارک و تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر و احسان، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ پننیو عارضی گرو منٛز کٔرِن اور یتھ پاک گرس منٛز دیُتُن اَمیُک توفیق۔ اور اللہ تعالیٰ ہن کٔر اَسہِ پٮ۪ٹھ یہِ نعمت عطا کہِ اللہ تعالیٰ ہیٚکہِ ہے اَسہِ کینٛہہ تہِ بنٲیِتھ، جانور تہِ ہیٚکہِ ہے بنٲیِتھ، سُہ تہِ ہیٚکہِ ہے اللہ تعالیٰ بنٲیِتھ۔ تٔمِس چھُ تیوٗت طاقت، ییٚمۍ سُنٛد ناو تہِ أسۍ زُبانہِ پٮ۪ٹھ چھِنہٕ یژھان ہیوٚن کِہیٖنۍ۔ لیکن اللہ تعالیٰ ہن کوٚر فضل و کرم اَسہِ پٮ۪ٹھ کہِ أسۍ بنٲیِن اِنسان، پتہٕ بنٲیِن اشرف المخلوقات اور اَسہِ کوٚرُن ایمان عطا۔ یتھ ایمانس پٮ۪ٹھ گژھِ اللہ تبارک و تعالیٰ ہس کُن شکر ادا کرُن اور ایمان گرن منٛز کٔرِن اَسہِ عطا۔ أسۍ چھِ ایمان وٲلۍ، سٲنۍ گرٕ وٲلۍ چھِ ایمان وٲلۍ اور مول موج چھِ ایمان وول۔ بہرحال، یُس تہِ اَسہِ چلان ٲس سیرت النبی صلی اللہ علیہ وسلم، نبی صٲبنِس سیرتس پٮ۪ٹھ کیٛاہ کتھ کرو؟ اگر پوٗرٕ ؤرِیَس تہِ روزو اتھ پٮ۪ٹھ کتھ کران، توتہِ ہیٚکہِ نہٕ بیان مکمل گٔژھِتھ کِہیٖنۍ۔ ادا کیٛاہ کرو، مکمل تہِ ہیٚکہِ نہٕ بیان بہرحال گٔژھِتھ کِہیٖنۍ۔ پتہٕ تتھ پٮ۪ٹھ ووٚن اَسہِ کہِ پتہٕ کٕم صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین گٔے تیار، یِم آیہِ لٔگۍ مسلمان وارٕ وارٕ بننہِ۔ تہٕ اکھ اکھ چھِ مسلمان بنان، تِمن ہُنٛد ناو تہِ ووٚن اَسہِ پٔتمہِ، کُس مسلمان بنیو، تِمن صحابہ کرامن کم کم تکالیف آیہِ، یتھ منٛز سُہ ٹایم تہِ واتان چھُ، اَکہِ سایڈٕ مسلمان آسان، بیٚکہِ سایڈٕ تِم کٲفِر آسان، سُہ کتھ کران، میٖٹِنٛگ کران کہِ کِتھ پٲٹھۍ چلاوو چال مسلمان ژھٕنو ختم کٔرِتھ۔ بہرحال، سُہ وقت تہِ چھُ واتان، ییٚلہِ موسم حج چھُ یِوان۔ ییٚلہِ حجُک ٹایم چھُ یِوان، مےٚ ووٚن تۄہہِ کہِ تَتھ دورَس منٛز تہِ ٲسۍ حج کران، تَتھ دورَس منٛز تہِ ٲسۍ عمرہ کران، تِہنٛدٮ۪ن دِلَن منٛز ٲس مکہٕچ تہٕ مدیٖنٕچ عظمت۔ البتہ طریٖقہٕ اوس غلط، ننٛگے ٲسۍ طواف کران وغیرہ۔ تہٕ تَتھ ٹایمَس منٛز تہِ ییٚلہِ حج گژھان چھِ کرنہٕ، مکہٕکۍ مُشرِک تہٕ سردار چھِ کران کَتھ، ہو لُکو، کہِ نیٚبرٕ پٮ۪ٹھ چھِ لُکھ یِنہٕ وٲلۍ، یِم ہسا کرن ییٚتہِ حج۔ یِم ہسا یِن یور۔ وۄنۍ چھِ یِم مکہٕکۍ سردار تہٕ مُشرِک میٖٹِنٛگ کران، کیٛازِکہِ یِم ٲسۍ ہمیشہ کھۄژان، بٲطِل چھِ ہمیشہ روٗدمُت کھۄژٲنی، کیونکہ باطل تو ہمیشہ حق سے ڈرتا رہا، لیکن حق کبھی بھی باطل سے نہیں ڈرا۔ حق چھُنہٕ کھۄژان بٲطلس کِہیٖنۍ۔ سُہ ٹایم تہِ ووت، ییٚلہِ یِم میٖٹِنٛگ چھِ کران، اَتھ منٛز چھِ وَنان کہِ نیٚبرٕ پٮ۪ٹھ یِن نفر، أسۍ بیٚہمو ہر کُنہِ گٔلیَن منٛز، جایَن منٛز، تاکہِ ہر کانٛہہ نفر وَنہِ تٔمِس نفرَس، اور نہ گٔژھۍ زِ نہٕ، اَتہِ چھُ جادوٗگر، اور نہ گٔژھۍ زِ نہٕ، خدا نخواستہ اَتہِ چھُ کٲہِن تہٕ مجنوٗن تہٕ دیوان، تہٕ کٔمِس أسۍ وَنان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یِہوٚے کَتھ چھِ کران آسان، اَتھ منٛز چھِ یِم یہِ تہِ میٖٹِنٛگ کران کٲفِر، او یَتَس کُس بیٚہہِ خانہ کعبَس نِش، مکہ یُس چھُ، خانہ کعبہ چھُ، حرم چھُ، اَتَس کُس بیٚہہِ مِنَس نِش؟ ابو لہب، یُس نبی صٲبُن پِتر چھُ آسان، یہِ بدبخت چھُ تھوٚد وۄتھان، دَپان، اَتھ جایہِ بیٚہمہٕ بہٕ پانَے، یہِ کٲم نِباوٕ بہٕ پانَے۔ اور اَتی چھُ بیٚہوان، نبی علیہ الصلوۃ والسلامَن چھِ یہِ کَنہِ لایان آسان، ستاوان۔ پَتہٕ چھِ لُکَن وَنان، لُکو، وٕچھِو، یہِ میون بابتھٕر یُس چھُ، یہِ چھُوا پَتہ، یہِ ہسا پھیوٗر سانہِ مذہب نِش، یہِ ہسا گوٚو الگ، یہ صابی بن گیا۔ اَکھ گوٚو صحابی، صاد حا الف بے، صحابی، ییٚمۍ ایٖمان کِس حالَس منٛز نبی وٕچھ، پَتہٕ روٗد تٔتھی پٮ۪ٹھ۔ بیٛاکھ گوٚو صاد صا بے بی، صابی۔ صابی چھِ وَنان یُس الگ گوٚو، دیٖن نِش الگ گوٚو، مذہب نِش الگ گوٚو، بھٹک گیا، تَتھ چھِ وَنان صابی۔ دَپان چھِس، یہ صابی بن گیا، یہِ ہسا گوٚو الگ سانہِ مذہب نِش، کیٛازِکہِ أمۍ ترٛٲو بُت پرستی۔ سُہ ٹایم تہِ چھُ واتان، ییٚلہِ یِم مکھن منٛز ہر کُنہِ جایہِ چھِ یِہوٚے پروپیگنڈا چلاوان آسان کہِ دوٗر دوٗر روزان نفر، یِمن بٔرِو کَن، یِم گژھن نہٕ أمِس برونٛہہ کَنہِ تہِ گژھٕنۍ کِہیٖنۍ، نبی صٲبَس برونٛہہ کَنہِ تہِ گژھٕنۍ کِہیٖنۍ۔ واتان چھِ وقت سُے، اَتہِ چھِ اکھ سردار آسان، طفیل بن عمرو دوسی، یُس قبیلے دوسُک سردار چھُ آسان، یہِ تہِ چھُ گژھان حج کرنہِ۔ یہِ فرماوان پانہٕ، بہٕ ییٚلہِ ووتُس اَتھ جایہِ حج کرنہِ، مےٚ ہسا سمکھے کینٛہہ نفر، یِم نفر چھِ دَپان، پتہ چھیا ژےٚ عمر؟ مےٚ دوٚپمَس، کیٛاہ؟ طفیل چھُ فرماوان تِمَن، طفیل بن عمرو دوسی، یِم چھِ فرماوان، ژےٚ چھیا پتہ، اَتہِ حظ چھِ اکھ مجنوٗن دیوان، نعوذ باللہ، أمِس نِش گٔژھۍ زِ نہٕ کِہیٖنۍ۔ بیٚیہِ چھِم دِوان یِم سردار مےٚ پھَم، دَپان، یہِ بَر کَنَن منٛز، أمۍ سُنٛد کلام تہِ بوٗزِ نہٕ کِہیٖنۍ۔ طفیل بن عمرو فرماوان، مےٚ دوٚپ، چلو ٹھیٖک چھُ۔ مےٚ بوٚر کَنَن منٛز پھَم، بہٕ درٛاوُس، پنٛنہِ حساب کوٚر مےٚ عمرہ حج کِتھ پٲٹھۍ اوس کَرُن، مےٚ ہسا کوٚر۔ ییٚلہِ بہٕ اَتھ جایہِ ووتُس، مےٚ ہسا وٕچھ اَکھ نوٗرٲنی شکل اِنسان، یہِ ہسا چھُ اَتھ جایہِ واز کَران، مگر لُکھ نہٕ أمۍ سٕنٛز کَتھ بوزان کِہیٖنۍ۔ لُکھ واپس نیران، لُکھ اَسان، مذاق کران۔ مےٚ دوٚپ پنٛنِس پانَس، پانہ، ژٕ چھُکھ قبیٖلُک بوٚڑ بار سردار اکھ، ژٕ چھُکھ زیُٹھ اکھ، ژٕ چھُکھ شٲعر اکھ۔ پانہ، ژےٚ پَزی کم سے کم أکِس زِٹھِس تہِ پَزان ہر أکۍ سٕنٛز کَتھ بوزٕنۍ۔ بہٕ مانہ نہ مانہ، لیکن بہٕ ہسا بوزٕ یہِ کَتھ وَنان کیٛاہ چھِ یہِ۔ دوٚپُن، بہٕ ہسا گوس أمِس نِش، مےٚ لُکن پرٛوٚژھ، یہِ کُس چھُ؟ فرمووُکھ، یہِ ہسا چھُ سُے، ییٚمِس نِش أسۍ ژٕ بچاوان چھِ، ژٕ مہٕ گژھ أمِس نِش کِہیٖنۍ، یہِ گوٚو یہِ سُے نفر۔ تہٕ طفیل بن عمرو دوسی فرماوان، مےٚ پرُژھ بیٚکِس، تٔمۍ کٔر مےٚ رہنمٲیی، کٔرنم تھپھ، نیٛاونوونم أمۍ سٕنٛدِس گرس تام، واتنووُم تور۔ ییٚلہِ تَتَس بہٕ ووتُس، مےٚ دوٚپ أمِس، چلو ٹھیٖک چھُ، بہٕ چھُس نبی صٲبَس سۭتۍ کَتھ کران۔ نبی صٲب تہِ ووت اور، أنٛدرٕ کَنہِ چھِ نبی صٲب مےٚ کینٛہہ فرماوان، بہٕ چھُس یِمَن کینٛہہ وَنان۔ نبی علیہ الصلوۃ والسلام چھِ فرماوان، بوز تٔمِس رۄب سُنٛد کلام۔ پَتہٕ چھِ سورہ اخلاص پَران، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ وہ اللہ ایک ہے، لم يلد، الله الصمد، وہ بے نیاز ہے۔ نہ زا تٔمِس کانٛہہ، نہ زا سُہ کٲنٛسہِ، تٔمِس برابر چھُنہٕ کٕہٕنۍ۔ دَپان طفیل بن عمرو دوسی، یُتھُے مےٚ یہِ بوز، مےٚ ہسا گوٚو دِل اَمہِ قرآنِ پاک سۭتۍ منور، ایمان کہِ روشنی سۭتۍ منور، مےٚ ہسا اوٚن اَتی ایمان۔ مکہٕکۍ مُشرِک ٲسۍ سازش کران، ہر کٲنٛسہِ تام گژھِ نہٕ کتھ واتٕنۍ کینٛہہ أمۍ سٕنٛز۔ لیکن ییٚلہِ وٲژ کتھ، وۄنۍ چھِ اکھ اکھ ایمان انان۔ اتھ منٛز چھِ سُہ تہِ ایمان انان، کیازِ کہِ کٲفِر ٲسۍ تدبیٖر کران۔ قرآن ووٚن، انهم يكيدون كيدا، یہ تدبیریں کرتے ہیں۔ رب کہتے ہیں، وأكيد كيدا، میں تو زیادہ ہی تدبیر کرتا ہوں، یا میں ان کی تدبیروں کو خوب جانتا ہوں۔ فمهل الكافرين أمهلهم رويدا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن دِیِو تھوڑا ڈھیٖل کینٛہہ ٹایمس پٮ۪ٹھ، پتہٕ دُنیاہس منٛز یی یِمن عذاب تہٕ ٲخرتس منٛز چھُکھ ہمیشہ ہمیشہ کے لیے سزا۔ پتہٕ چھِ انان ایمان عثمان بن عفان۔ آز وَنو یِمَن تھوڑا، پتہٕ کرو أسۍ نٔیِس جُمعس پٮ۪ٹھ بیٚیہِ کینٛژھا۔ پتہٕ چھِ انان ایمان عثمان بن عفان رضی اللہ عنہ، ییٚمِس نبی علیہ الصلوۃ والسلام سٕنٛز زٕ کورِ آسہٕ پتہٕ نِکَس منٛز۔ ییٚلہِ یہِ ایمان انان چھِ، سُہ چھِ وقت واتان ایمان أنِتھ، أمِس چھِ پتہٕ حبشہ کُن کڑان، أمِس چھِ یوٗتاہ ستاوان، أمِس چھِ پٮ۪وان پتہٕ حبشہ کُن گژھُن۔ ییٚلہِ یہِ رِوایتن منٛز چھِ یِوان، ییٚلہِ عثمان بن عفان ایمان انان چھِ، أمِس چھِ پیٚتٕر آسان حکم بن ابی العاص۔ یُتھُے ایمان انان چھِ، حکم بن ابی العاص چھِ پتہ لگان، یہِ چھُ دپان، ژےٚ اوٚنتھا ایمان؟ دوٚپنس، آ۔ یہِ چھُ رز انان، رزِ چھِ عثمان عفان گنان یا عثمان ذوالنورینس گنان، پتہٕ چھُس تھاوان گٔنڈِتھ، پتہٕ چھُس لایان یوٗت، پتہٕ ییٚلہِ یہِ تھکان چھُ أمۍ سُنٛد پیٚتٕر، پتہٕ چھُس یَلَے ترٛاوان، دپان، وۄنۍ کیٛاہ کرو؟ مگر ہُہ چھُنہٕ ایمان ترٛاوان کینٛہہ۔ یِتھَے پٲٹھۍ چھِ زُبیر رضی اللہ عنہ، زُبیر بن عوام رضی اللہ عنہ، زُبیر بن عوام رضی اللہ عنہ ییٚلہِ یہِ ایمان انان چھِ، أمۍ سٕنٛدِس پیٚترَس ییٚلہِ پتہ چھِ لگان کہِ زُبیر بن عوام رضی اللہ تعالیٰ عنہ، ییٚمۍ ہسا اوٚن ایمان، أمۍ سُنٛد پیٚتر چھِ یِوان، دَپان چھُ، زُبیرا، ژےٚ اوٚنتھا ایمان؟ زُبیر چھُس فرماوان، آ، مےٚ ہسا اوٚن ایمان۔ اَمہِ ساتہٕ چھِ أمۍ سُنٛد پیٚتر بُہٲرۍ اکھ انان اور بُہرِ منٛز تھاوان زُبیر رضی اللہ تعالیٰ عنہس، أتھی منٛز چھُس تھاوان، پتہٕ چھُس دٕہ دِوان، دٕہ چھُ زُبیر رضی اللہ عنہس نکارِ اُکِنۍ کھسان، ٲسہٕ کِنۍ کھسان۔ ییٚلہِ یوٗتاہ دٕہ چھُ کھسان، أمِس چھُ دم گژھان۔ زُبیر رضی اللہ عنہ، یہِ چھُ بے ہوش ٲسِتھ سۭتۍ گژھان۔ ییٚلہِ ہوش چھِ یِوان، زُبیر رضی اللہ تعالیٰ عنہس گۄڈٕنیتھٕے چھُ فرماوان، لا أكفر أبدا، کفر تو میں کبھی نہیں کر سکتا۔ ژٕ ہٮ۪کَکھ مےٚ مٲرِتھ، مےٚ گژھِ دم، بہٕ پھَٹہٕ تہِ اَتی، مگر کُفُر کَرٕ نہٕ بہٕ کِہیٖنۍ۔ یَتھ خۄدایَس تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم مےٚ اوٚن ایمان، سُہ مانان چھُس بہٕ، وٕنہِ تہِ چھُس مانان، ییٖتِس کالَس بہٕ مَرٕ، تیٖتِس کالَس روزٕ بہٕ یی پَران۔ کُفُر کَرٕ نہٕ بہٕ کِہیٖنۍ۔ ییٚمہِ پَتہٕ چھِ ایمان اَنان سۭتۍ یِمَن سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، ییٚلہِ یِم ایمان اَنان چھِ، ییٚلہِ یِمَن ایمانُک ٹایم واتان چھِ، سعد بن وقاصَس، یِم ٲسۍ بٔڑۍ بار نفر، یِم ٲسۍ پننہِ قبیٖلٕکۍ مشہوٗر نفر۔ ییٚلہِ ایمان اَنان چھِ، سٲری خاندان چھِ گژھان یِمَن دَپان، یہِ، أمۍ کیٛازِ اوٚن ایمان؟ ناراض چھِ گژھان۔ پَتہٕ چھِ وقت سۭتۍ واتان، پَتہٕ چھِ یِم أمۍ سٕنٛز ماجہِ زور گژھان۔ دَپان چھِس، أمۍ سٕنٛز ماجہِ، سعد بن وقاص سٕنٛز ماجہِ چھِ فرماوان، دَپان چھِس، ژےٚ چھیا پَتہ کہِ چون یُس نیٚچو چھُ، أمۍ اوٚن ایمان، اس لیے کر وۄنۍ ژٕ کانٛہہ ڈرامہ شامہ، اس لیے کر تیُتھ کانٛہہ مسلہٕ تاکہِ چون نیٚچو گژھِ واپس یُن۔ سعد بن وقاص رضی اللہ عنہ دَپان، وۄنۍ کیٛاہ کَرو؟ یِم آسان ایمان اوٚنمُت، موج چھِ وَنان، وۄنۍ کیٛاہ گژھِ؟ موج چھِ یَژھان سعد بن وقاص رضی اللہ تعالیٰ عنہ سَن، موج چھِ یَژھان، نیران چھِ نیٚبرٕ کَنہِ، آلو آلو چھِ کَران، کرٛٮ۪کھ چھِ کَران، فرماوان چھِ، موج چھِ آسان وَنان یی، دَپان کہِ ییٖتِس کالَس نہٕ سعد بن وقاص رضی اللہ تعالیٰ عنہ واپس یی پنٛنِس مذہبَس کُن کِہیٖنۍ، اے سعد بن وقاص، تیٖتِس کالَس اَژٕ نہٕ بہٕ پَنُن گَرٕ تہِ کِہیٖنۍ، تیٖتِس کالَس بیٚہمہٕ نہٕ بہٕ گَرَس منٛز کِہیٖنۍ، تیٖتِس کالَس کھٮ۪مہٕ نہٕ بہٕ، چَمہٕ نہٕ گَرَس منٛز کِہیٖنۍ، ییٖتِس کالَس نہٕ سعد بن وقاص رضی اللہ عنہ واپس یی۔ تَمہِ ساتہٕ چھِ أمۍ سٕنٛز موج نیران گَرٕ منٛز، دَپان، بہٕ شۄنٛگہٕ تہِ نہٕ کِہیٖنۍ اَتہِ، بہٕ بیٚہمہٕ تہِ نہٕ کِہیٖنۍ، کھٮ۪مہٕ تہِ نہٕ کِہیٖنۍ، چَمہٕ تہِ نہٕ کِہیٖنۍ، بہٕ ہسا روزٕ نٮ۪بَر اور بہٕ بیٚہمہٕ تہِ نہٕ گَرَس منٛز کِہیٖنۍ۔ اَکھ دۄہ چھُ گُزران، زٕ دۄہ چھِ گُزران، ییٚلہِ نہٕ کِہیٖنۍ کھٮ۪وان چھِ، ییٚلہِ سعد بن وقاص رضی اللہ عنہَس پَتہ چھِ لَگان کہِ میٛٲنۍ موج چھِنہٕ کھٮ۪وان کِہیٖنۍ، میٛٲنۍ موج چھِنہٕ چٮ۪وان کِہیٖنۍ، تٔمۍ چھِ قسم کھیوٚمُت تِمن بُتن ہُنٛد، یِم لات ٲسۍ، ہُبل ٲسۍ، تِمن بڑٮ۪ن بُتن ہُنٛد ناو چھُ تٔمۍ دیُتمُت کہِ تِمن بُتن ہُنٛد قسم چھُس بہٕ کھٮ۪وان کہِ اگر نہٕ سعد بن وقاص واپس یی کِہیٖنۍ، تیٖتِس کالس کھٮ۪مہٕ نہٕ بہٕ کِہیٖنۍ، چٮ۪مہٕ نہٕ کِہیٖنۍ۔ ییٚلہِ أمِس یہِ پتہ چھِ لگان، یہِ چھُ سعد بن وقاص فرماوان، کینٛہہ چھُنہٕ پرواے، میانہِ ماجہِ دِیِو اطلاع کہِ موج، ژٕ ہسا چھکھ میٲنۍ موج، کینٛہہ چھُنہٕ پرواے، بہٕ چھَس یہِ مانان، مگر اکھ کتھ مانے بہٕ، لیکن بیٛاکھ کتھ مانے، بہٕ ترٛاوے نہٕ پنُن پروردگار بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ۔ اَکہِ سایڈٕ اگر ژٕ ونان چھُکھ بہٕ بیٚہمہٕ فاقے، ژٕ بیٚہہ فاقے۔ اگر ژٕ یژھان چھُکھ بہٕ مَرٕ، کینٛہہ چھُنہٕ پرواے، مَرٕ، مگر بہٕ ترٛاوٕ نہٕ رۄب کِہیٖنۍ۔ بہٕ بنیٛاو سُہ ایٖمان وول، میون ایٖمان چھُ واریاہ مضبوٗط۔ فرماوان، لیکھان، 2 دۄہ گٔے، 3 دۄہ گٔے، موج ٲس نٮ۪بر۔ نٮ۪بر ٲس تاپس منٛز، بہٕ بیٚہمہٕ فاقے، اکھ ڈرامہ گژھِ، نٮ۪برٕ لگن تمام لُکن پتہ، وٕچھِو سعد بن وقاص سٕنٛز یُس موج چھِ، یہِ چھِ ییٖژاہ پریشان۔ سعد یُس چھُ، یہِ کوٗتاہ چھُ پننِس مٲلِس ماجہِ ہُنٛد نافرمان انسان۔ تُہۍ وٕچھِو، أمۍ تھٲو پنٕنۍ مٲج، تھٲوٕن فاقے تہٕ فُقرے، یہِ چھُنہٕ گرس منٛز گژھان شۄنٛگان تہِ کِہیٖنۍ۔ دپان گرٛش تہِ گوٚو أمِس۔ 3 دۄہ بعد ییٚلہِ ماجہِ تہِ پتہ لگان، نہ، یہِ یی نہٕ واپس کِہیٖنۍ، أمۍ سُنٛد دِل چھُ گوٚمُت منور ایٖمان سۭتۍ۔ اَمہِ ساتہٕ چھِ سعد بن وقاص، أمۍ سٕنٛز موج یِوان گرٕ، پتہٕ چھِ کینٛہہ کھٮ۪وان۔ تَوَے فرمووُکھ سورۃ العنکبوت آیت نمبر 8، 20مہِ سپارِ منٛز، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حُسْنًا"۔ کینٛہہ چھِ مفسرین لیکھان، یہِ ہسا گوٚو أمۍ سٕے، وارث القرآن مفتی محمد شفیع صٲب تہِ چھِ لیکھان، یہِ ہسا گوٚو سعد بن وقاص رضی اللہ تعالیٰ عنہ متعلق۔ "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حُسْنًا"، کہِ لُکو، یُس پنُن مول موج چھُ تۄہہِ، أمِس سۭتۍ کٔرِو حُسنِ سلوک۔ رۄبن ووٚن یی، "وَإِن جَاهَدَاكَ لِتُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا"۔ لیکن اگر مول موج ژےٚ یِژھ کتھ ؤنِو، یُس ہسا نہ خدایس تہٕ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلمس خلاف آسہِ، تتھ جایہِ ؤنۍ زِ ژٕ مٲلِس تہٕ ماجہِ، بہٕ ہسا چھُس چٲنۍ کتھ ہُہ مانان، مگر یہِ کتھ چھُسے نہٕ بہٕ مٲلِس مانان، یہِ کتھ چھِنہٕ ماجہِ ہٕنٛز مانٕنۍ۔ گویا کہِ مٲلِس ماجہِ ہٕنٛز اطاعت کرٕنۍ چھِ، مگر اصل کامٮ۪ن منٛز تہٕ حقن منٛز۔ اگر کُنہِ جایہِ بُرٲیی وَنہِ، اگر کُنہِ جایہِ وَنہِ شرک تہٕ کُفر کر، اگر کُنہِ جایہِ غلط کتھ وَنہِ، تتھ جایہِ چھِ عزت تہٕ ادب کرُن أمِس۔ لیٚکھ چھَنہٕ کڑٕنۍ کینٛہہ، ادب تہٕ احترام چھِ کرُن أمِس۔ أمِس چھِ وَنُن، ژٕ چھُکھ مےٚ مول، کینٛہہ چھُنہٕ پرواے، مگر یہِ کتھ چٲنۍ چھُس نہٕ بہٕ مانان کینٛہہ، یہِ چھِ خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلمس خلاف۔ یہِ چھِ دیٖنس اسلامس خلاف یہِ کتھ۔ ماجہِ وَنہِ، ژٕ چھُکھ میٲنۍ موج، کینٛہہ چھُنہٕ پرواے، مگر چٲنۍ یہِ کتھ چھِ اسلامس خلاف، یہِ کتھ، اتھ کتھِ سۭتۍ چھُنہٕ اختلاف، ژےٚ سۭتۍ چھُنہٕ اختلاف۔ اتھ کتھِ موٗجوٗب تانۍ مٲلِس ماجہِ سۭتۍ اختلاف، دَپ موج چھُنہٕ کِہیٖنۍ، مول چھُنہٕ کِہیٖنۍ، نہ، تٔمۍ ووٚن اسلامن، دوٚپُن، اتھ کتھِ سۭتۍ تھٲیِو اختلاف، اتھ کتھِ یُس یہِ بُرٕ بَل وَنہِ اسلامس یا کِہیٖنۍ، دٔپِو، نہ، بہٕ ہسا چھُس چٲنۍ کتھ مانان، مگر یہِ کتھ چھُس نہٕ بہٕ چٲنۍ مانان کِہیٖنۍ۔ "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ"، کینٛہہ چھِ لیکھان یِہوٚے ہسا چھُ۔ تہٕ ییٚلہِ سعد بن وقاصس پتہ چھِ لگان، یِہوٚے چھِ فرماوان، اَمہِ پتہٕ چھِ توتہِ یہِ سعد بن وقاص ایٖمانسٕے منٛز روزان۔ پتہٕ یُس اَکہِ وقتہٕ ایران چھِ فتح کران، یہِ گوٚو سُے سعد بن وقاص رضی اللہ عنہ۔ وقت چھُ سُہ تہِ واتان، یتھ منٛز ایمان وول آنان چھُ اکھ اکھ ایمان۔ عبداللہ بن مسعود رضی اللہ عنہ چھُ، عبداللہ بن مسعود سُہ آسان، ییٚلہِ ایمان چھُ آنان، یہِ چھُ صحت اعتبار کمزور آسان، مگر ایمان چھُ أمۍ سُنٛد تہِ پتہٕ واریاہ مضبوٗط بنان، واریاہ مضبوٗط۔ کِتھ پٲٹھۍ؟ ییٚلہِ عبداللہ بن مسعود رضی اللہ عنہ بیٚیہِ کینٛہہ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، یِم چھِ آسان مکہس نیران أنٛدرٕ کنہِ، بیٚکہِ سایڈٕ چھِ آسان کینٛہہ کٲفِر، أکہِ سایڈٕ چھِ آسان صحابہ۔ زٕ جماعت چھِ آسان، یِم چھِ پانہٕ ؤنۍ کتھ آسان کران، یِم مکہٕکۍ مشرک تہٕ کٲفِر چھِ آسان، سردار چھِ آسان، یِم چھِ آسان یِمن مُسلمانن مذاق کران، یِم چھِ گِنٛدان آسان، اتھٕ آسان وایان۔ تہٕ یِم مُسلمان صحابہ چھِ فرماوان، کاش یُتھ نفرا آسہِ ہے کانٛہہ سا، یُس یِمن نِش گژھِ ہے، بوزناوِ ہے رۄب سُنٛد کلام یِمن، خبر یِمن ما گژھِ اثرا وثرا کینٛہہ سا۔ اتھ منٛز چھِ وسان یِہوٚے عبداللہ بن مسعود رضی اللہ عنہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ نیران، دپان، بہٕ گژھٕ یِمن نِش، بہٕ ہسا بوزناوکھ یِمن رۄب سُنٛد کلام۔ اَمہِ ساتہٕ چھِ نیران، واتان چھِ یِمن نزدیٖک، سورہ رحمان لاگان پرُن۔ یِم کٲفِر چھِ آسان أنٛدۍ أنٛدۍ، منٛزٕ باگ بیٚہوان، سورہ رحمان پران، الرحمن علم القرآن خلق الإنسان علمه البيان۔ ییٚلہِ سورہ رحمان شروع چھِ کران، یہِ عبداللہ بن مسعود رضی اللہ عنہ، یِم کافر چھِ وٕچھان، ہے، یہِ کیٛاہ چھِ پران؟ پریشان چھِ گژھان۔ اچانک چھِ أکِس پٮ۪وان یاد، او، یہِ ہسا چھُ سُے رۄب سُنٛد کلام بوزناوان، یُس ہسا نٲزِل گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، یہِ چھُ سُے کلام پران۔ یِم سٲری چھِ وۄتھان، رٹان چھِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہس، یوٗتاہ چھِ لایان أمِس، یوٗتاہ چھِ لایان، خوٗن چھُ یوٗتاہ وسان عبداللہ بن مسعودس، یہِ چھِنہٕ پہچاونَے یِوان کِہیٖنۍ کہِ یہِ کُس چھُ۔ یوٗتاہ خوٗن چھُ وسان۔ ییٚمہِ پتہٕ چھِ یِم صحابہ یِوان جلدی جلدی أمِس کران تھپھ عبداللہ بن مسعودس، اے عبداللہ بن مسعود، مہٕ پَر وۄنۍ یوٗتاہ قرآن، ژےٚ پوٚرُتھ ٹھیٖک چھُ، وَل واپس تاکہِ ژٕ بچکھ۔ عبداللہ بن مسعود فرماوان، نہ، نہ، ییٖتِس کالس نہٕ بہٕ سورہ رحمان مُکمل کر، یِم کٲفِر روزن مےٚ لایان، بہٕ روزٕ رۄب سُنٛد قرآن پران، کینٛہہ چھُنہٕ پرواے۔ آخر چھِ پران، تبارک اسم ربک ذی الجلال والاکرام۔ ییٚلہِ یہِ آیت چھِ پران، مُکمل چھِ گژھان، کٲفِر چھِ لایان آسان ییٖتِس کالس، پتہٕ چھِ یہِ سورہ رحمان مُکمل کران، پتہٕ چھِ نیران، کٲفِر تہِ چھِ أمِس یَلہٕ ترٛاوان۔ لیکن قرآن پاک روٗد پران پران۔ بہرحال، اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اوترٕ جمعہ تہِ اوس غٲر روٗدمُت ییٚتہِ، اَسہِ کَرے اعلان اوترٕ، خبر کٔمۍ سٕنٛز آسہِ جمعہ کٔرِتھ یی۔ تٔمِس سۭتۍ کٔرِو کَتھ، تُہۍ دیٖزیو۔ آمین۔ الشيطان الرجيم.